السلام علیکم ورحمۃ اللہ وبرکاتہ. سامعین کرام، اکھ اہم پیغام چھ، اور یہ پیغام چھ تمام امت مسلمہ خاطر، اور خاص طور پر چھ مساجدن ہم ذمہ دار چھ تمن خاطر پیغام اس. پیغام چھ یہ کہ یاد تھویوز یت کن تراوی مسنون عمل چھ، اتھے کن چھ تراوی مس اکھ قرآن کریم مکھ ختم کرن، ات چھ مسنون عمل اس. لیکن کوتی چھ سری یہ کراز کہ اس تراوی مسنون یس چھ یت پٹھ کرو عمل، لیکن اس قرآن اس ختم قرآن اخ گسی گسن تت پٹھ چنس عمل کرا کی تت مچس کوتی کراس. اور امک ساروی کو بڑ بڑ ذمہ دار چھ مساجدن ہن یم ذمہ دار چھس. وجہ چھ یہ کہ یل مسجد مس کان سو نفر چھ کھڑا گسا یس چاہا چھ کہ اس بوزو یم پھر قرآن تراوی، لیکن مسجد زٹ چھ ونان نہ اس بوزو نہ کی ان فلانی چھ فلانی چھ سست، فلانی چھ یہ ونان فلانی یہ فلانی فلانی ونان ام چھ شعرا کینسل کرت کہ اس ہسا پرو علم ترس. حالانکہ دونوں مش ٹائم برابر لگاس، علم ترس اگر دون گھنٹہ لگ 15 منٹ لگن زیادہ اس یا 20 منٹ یا اوڑ گھنٹہ لگ زیادہ سہ کھانا مسئلہ کہین کہ انسان یل باقی چیزن یوت ٹائم چھ ویسٹ کرا ضائع کرا سہ کیاز ہیکہ نہ کینا تراوی مز اوڑ گھنٹہ زیادہ دتس. امہ موجوب چھ ضروری اس خاطر کہ تراوی چھ مسنون عمل اس، ات مز چھ قرآن کریم ختم کرون تہ مسنون عمل اس. امہ موجوب یل تہ اس تراوی یم پھر شروع کروس ضرور انشاءاللہ سمہ انشاءاللہ کان حافظ قرآن بلاوک یس قرآن کریم سانہ تراوی مز مکمل کرس. یاد تو صحابہ سن عمل اس یہ کہ تم اس 7 دن مز قرآن کریم مکمل کراس، اور بعضن ہن چیت روایت ملا کہ 3 دن اس ختم کرا، اور بعض بزرگ تابعین بارس مچ ات کہ اکس دوس مز اس یعنی اکس رس مز اس قرآن کریم ختم کراس، لیکن 7 دن مز اس صحابہ کرام ہن عمل بے شمار کتبن مش موجود کہ تم اس 7 دن مز تراوی مکمل کرا یعنی قرآن کریم مکمل کرا ختم قرآن اس. لیکن افسوس چھ اس نہ اک اک پار بوزت کین کہ 30 دن مز تہ چھن اس ہکا قرآن کریم ختم کرت کین، اور کاہل سستی وجہ سے چھن بالکل تے جیز کہین کہ قرآن کریم اتران یلس. ہاں عالم ترا تش قرآن کریم چ آیت اس، لیکن مکمل قرآن کریم یل اس پور وری بوزا پور وری پارا کہین چن نس قرآن مکمل پان کرا نس پارا نی کی، لیکن یہ اخ موقع ویسا مز یت مجھ جذبہ آسا لوکن اور قرآن کریم کی کران ختم اس، اور بیچ وچ مسجد مز کی جوان چھ آسا کی بزرگ تہ آسا یمن شوق چھ آسا یم پیر پروس قرآن تراوی، لیکن کان چھ کھڑا گسا سہ چھ ہے بہ ہک نہ بوزت کہین اور تم سن چلان امہ موجود گسا کینسل. یا تھویو اگر کان نفر ووت کھڑا اور باقی سری رضامندی اور یہ نفر روز مسجد ذمہ دار اسے کان نفر یم سن وجہ سے قرآن تراوی گئی کینسل، امیک وبال اس ام سی نفر اس بلا عذر. ہاں کان عذر چھ کہ دوس یہ مزور کرا امس چھ ہکتی آسا کہین دوس آسا یہ نفر بہت اس، اور کشیر مز چھ کال کان آس ات مزور اور مزور طبقہ اگر وچھو تم چھ سری تیار آسا قرآن بوزن خاطر، یہ چھ سہ نفر اس دوس بہت آسا لکن اس کتھ آس کرا امس نہ کھا کم آس کہین یہ ات آواز تلو اس بوزن قرآن تراوی کن ہکتی چھ کہین اصل چھ رب امس محروم تاوا، اور امس پتہ بکس باقین ہن گناہ تہ کھسا کہ یہ تم وجوب تہ لوکن تہ کرا محروم اس. ام موجوب گزارش خدا را قرآن کریم تراوین مز بوزو مکمل اس، تاکہ تھوڑا لگو پتہ کہ اگر پور وری چھ پرا کہ کم سے کم تراوی مزی بوزو قرآن اس، ام سیت قرآن کریم سے لوگ جڑن اس، اور حفاظن تس ونا کہ لوکن ہن سستی وجہ سے چن بالکل تہ جائز کین تو ترو قرآن تراوی اس. سو تت جائے کہ انسان پڑھ کہ لک لکڑ سور یت جا مزور طبقہ آس تمن بچارن آس نہ موقع ملا کہین، تم آس دوس تھکمت آسا تمن آس نی اوٹ ٹائم کہین تمن خاطر، لیکن اس نفر آرام ست اس اور مزور طبقہ مے پتہ تم چھ آسا سری تیار بوزن خاطر صرف چھ تم نفر یم آرام طلب آسن اس. ام موجوب چھ امید اس کرو عمل اس انشاءاللہ سمہ انشاءاللہ یم پھر اس انشاءاللہ سمہ انشاءاللہ قرآن تراوی پڑوس.